آز کَرٕ بہٕ تۄہہِ گُلۍ گٔنڈِتھ اَکھ اپیٖل، اُمید چھَم زِ تُہۍ کٔرِو نہٕ مےٚ نا اُمید۔ شازیہ بشارت، ڈاکٹر بشارت حُسین خان، ساکنہِ دردٕپوٗر، أنٛدرَوَن کنٛگَن، گاندَربَل، یۄس أکِس غریٖب تہٕ مفلوٗق الحال مٲلۍ سٕنٛز اَکھ ذہیٖن کوٗر چھِ، یہِ بِچٲر چھِ وٕنۍکٮ۪نَس ہٮ۪ڈوٕنۍ ہَسپَتالٕچ زِندگی باپَتھ ژھرٛٹہٕ ژھرٛٹہٕ کَران۔ مےٚ ییٚلہِ یہِ خبر بوٗز، مےٚ لوٚگ ہٹِس گنٛڈ تہٕ اوس بُکہٕ آم۔ یہِ سیاسر کوٗر بِچٲر چھِ تیٖژاہ ذہیٖن تہٕ قٲبِل زِ مُختٔلِف موقعن پٮ۪ٹھ سَپٕز أمۍ سٕنٛدِس قٲبِلیتَس حوصلہٕ افزٲیی۔ ضِلی سطحس پٮ۪ٹھ، زوٗنَل سطحس پٮ۪ٹھ تہٕ گورنر صٲبن تہِ دیُت أمِس ایواڈ تہٕ انعام۔ مگر آز چھِ یہِ سیاسر کوٗر اَسہِ خاموش چشمو ناد لایان زِ میانیو بایو، میانیو جوانو، تُہۍ بٔنِو نہ میٲنۍ غمخار، تُہۍ بچٲیِو نہ مےٚ، مےٚ چھُ کرٛیٚہنہٕ مازَس پھُتہٕ پھُتہٕ گوٚمُت۔ ڈاکٹر صٲب چھِ مشورٕ دِوان زِ ٹرانسپٕلانٹیشن چھُ کَرُن حظ، سُہ تہِ دِلہِ منٛز، مگر اَتھ چھِم تقریٖباً 50-60 لچھ رۄپیہِ درکار۔ میون غریٖب مول ہیٚکہِ نہٕ ییٖتہِ بَڑِ رقمُک بنٛدوبست کٔرِتھ۔ وۄنۍ ہرگا مےٚ سیاسارِ ہُنٛد آر یِیو، تیٚلہِ بچٲیِو مےٚ، بہٕ روزٕ ہا تُہٕنٛز زندگی بر شُکُر گُزار۔ وٕنہِ مَرٕ ہا نہٕ بہٕ چھَس اَڑٕ پھوٚلُے گۄلاب۔ بہٕ چھُس تۄہہِ سارنٕے أپیٖل کَران زِ اللہ تبارک و تعالیٰ پرٛژھِ اَسہِ روزِ محشرَس منٛز کہِ آپ کے پاس پیسا تھا لیکن آپ نے اللہ کی رضا میں اسے خرچ نہیں کیا، کسی ایک معصوٗم اِنسان کی زندگی نہیں بچایہِ۔ ؤلِو کَرو أمِس معصوٗم کورِ اَتھٕ روٚٹ تہٕ کَرو کوٗشِش أمۍ سٕنٛز زندگی بچاونٕچ۔ تۄہہِ یوٗت توفیٖق آسہِ، ییٚمِس یوٗت توفیٖق آسہِ، سُہ کٔرِن أمِس مَدد۔ شاید سانہِ رۄپیہِ ساس سۭتۍ، پانٛژو ہَتو سۭتۍ، ہَتھ رۄپیہِ سۭتۍ، دَہو رۄپیو سۭتۍ ما بَچہِ کٲنٛسہِ ہِنٛز زِندگی۔ اٮ۪کاوُنٛٹ نمبر چھُ سِکریٖنَس پٮ۪ٹھ، کٔرِو أمِس مَدد تہٕ بَچٲیوُن یہِ تہٕ تھٲیِو پنٛنِس مٲلِس ماجہِ تہٕ پانَس خٲطرٕ صدقہ جاریہ۔